یا اللہ سٲنِس فصلس بٲرِش رحمتِ باران، رحمان خۄداے رحمتِ باران، رحمان خۄداے رحمتِ باران. اکھ تہِ چھُنہ وۄنۍ نیکھ رۄبا، یا اللہ کٔشیٖرِ منٛز چھُنہ وۄنۍ اکھ تہِ نیکھ، چلو زِندو منٛز چھُنہٕ کٕہٕنۍ نیکھ، مگر ییٚتہِ اَسہِ سَتھ ہَتھ سادات ٲسۍ، ییٚتہِ اَسہِ بٔڑۍ بٔڑۍ اولیاء کِرام چھِ دَفن، ییٚتہِ اَسہِ شیخ العالم چھُ دَفن، اللہ اکبر رۄبا، ییٚتہِ اَسہِ بٔڑۍ بٔڑۍ کُتُب چھُ، ولی خۄداے چھُ دَفن. یا اللہ تُہُنٛد آر تہِ یی نہٕ، تُہُنٛد پاس تہِ یی نہٕ. یا اللہ أسۍ اگر گۄناہ گارٕے چھِ، یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ تِم ؤلی دَپان خۄدایا تِمو کۭژاہ عبادت چھِ کٔرمٕژ، رۄبا یَتھ سرزٔمیٖنَس را بٲرِش، سٲنِس فصلَس رٲچھ، سانٮ۪ن گۄناہَن رحمتِ غُفران، سانٮ۪ن گۄناہَن رحمتِ غُفران، سٲنِس فصلَس رحمتِ با. الحمدللہ، الحمدللہ رب العالمین، والصلاة والسلام على سید الانبیاء والمرسلین وعلى آلہ واصحابہ اجمعین. یا اللہ سٲنِس حالَس پٮ۪ٹھ کَر رحم، یا اللہ سٲنۍ خطا کَر معاف، یا اللہ سانہِ لغزِش کَر معاف، سٲنۍ گۄناہ کَر معاف، بٮ۪مارَن شفا، حٲضِر بٮ۪مارَن شفا، گَرَن اَندَر یِم بٮ۪مار تِمَن شفا، ہَسپَتال کٮ۪ن بٮ۪مارَن شفا، لا علاج بٮ۪مارَن شفا، گٔمتٮ۪ن اَروَہَن مغفرت، سٲنِس مٲلِس ماجہِ مغفرت، نانہِ بٔڑِ بَبَس مغفرت، رِشتہٕ دارَن مغفرت، یِم بٔستی منٛز گُزرٲومٕتۍ کانٛہہ یِمَن مغفرت، تِہٕنٛزٕ قبرٕ پُرنور، پَتھر پیٚمتٮ۪ن دَستگیٖری، کورِ مالٮ۪ن پَردٕ پوٗشی، بے اولادَن صالح اولاد، بے جوڑَن صالح جوڑ، بے روزگارَن رُت روزگار، بے روزگارَن حلال روزگار، پَتھر پیٚمتٮ۪ن دَستگیٖری، کورِ مالٮ۪ن پَردٕ پوٗشی، گوٚبرٕ مالٮ۪ن یٲری، یِم بَچہِ بٔچہِ پَرَن یِم کَرُکھ کامیاب، یِمَن کَر کامیٲبی عطا، یِمَن کَر کامرٲنی عطا، یِم بَناوُکھ حافِظِ قۄران، عالمِ دیٖن، پَتہٕ بَناوُکھ بٔڑۍ ڈاکٹر، بٔڑۍ اِنجیٖنَر، پروفیسر، بٔڑۍ بٔڑۍ عہدٕ کَرُکھ عطا، یِمَن جوانَن کٔر دُنیاہَس منٛز تہِ عزت عطا، آخرَتَس منٛز تہِ عزت عطا. یا اللہ یِمَن بِچارٮ۪ن چھِ واریاہ ڈرٛیٖم خواب آسان، زٮ۪وَن پٮ۪ٹھ چھِنہٕ کھاران کینٛہہ، یا اللہ یۄس یہِ حاجت سُہ کَر روا، یِم تَمنا تہٕ آرزوٗ تِم کَر پوٗرٕ، یِمَن بُزرگَن پوشناو کۄٹھٮ۪ن ہُنٛد ہوش، یِمَن سفید ریش والٮ۪ن پٮ۪ٹھ رحم رۄبا. یا اللہ یِہِنٛدِس بُزرگی بُجرَس پٮ۪ٹھ رحم. یا اللہ ییٚلہِ یِم نیٖہَکھ تیٚلہِ نیٖزِکھ با ایٖمان، ماجٮ۪ن بیٚنٮ۪ن عزتَس رٲچھ، عِصمَتَس رٲچھ، پاک دامنی کَرُکھ عطا. یا اللہ بیٚنہِ مٲجی نِش نجات، شراب چٮ۪ن نِش نجات، قۄران نہ پَرنہٕ نِش نجات، جوان لاگُکھ دیٖنَس کُن یا اللہ، نٮ۪مازَن کُن یا اللہ، قۄرانَس کُن یا اللہ. یا اللہ سانہِ جوٲنی بَچاو ضایہِ گژھنہٕ نِش، اَسہِ بَچاو شیطان سٕنٛدۍ شَر نِش، بُرٕ خیالاتو نِش، نفسٲنی خٲہِشاتو نِش. یا اللہ سحر جادوٗگٔری نِش نجات، یا اللہ آدم قہر نِش نجات، نظر لَگنہٕ نِش نجات، یَتھ جماعتَس ہدایت، یَتھ جماعتَس رحم. یا اللہ بَڑِ پاے کَر تہٕ رحمتِ باران عطا، یا اللہ سٲنِس فصلَس بٲرِش رحمتِ باران، رحمان خۄداے رحمتِ باران، رحمان خۄداے رحمتِ باران. اکھ تہِ چھُنہ وۄنۍ نیکھ رۄبا، یا اللہ کٔشیٖرِ منٛز چھُنہ وۄنۍ اکھ تہِ نیکھ، چلو زِندو منٛز چھُنہٕ کٕہٕنۍ نیکھ، مگر ییٚتہِ اَسہِ سَتھ ہَتھ سادات ٲسۍ، ییٚتہِ اَسہِ بٔڑۍ بٔڑۍ اولیاء کِرام چھِ دَفن، ییٚتہِ اَسہِ شیخ العالم چھُ دَفن، اللہ اکبر رۄبا، ییٚتہِ اَسہِ بٔڑۍ بٔڑۍ کُتُب چھُ، ولی خۄداے چھُ دَفن. یا اللہ تُہُنٛد آر تہِ یی نہٕ، تُہُنٛد پاس تہِ یی نہٕ. یا اللہ أسۍ اگر گۄناہ گارٕے چھِ، یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ تِم ؤلی دَفن خۄدایا تِمو کۭژاہ عبادت چھِ کٔرمٕژ، رۄبا یَتھ سرزٔمیٖنَس را بٲرِش، سٲنِس فصلَس رٲچھ، سانٮ۪ن گۄناہَن رحمتِ غُفران، سانٮ۪ن گۄناہَن رحمتِ غُفران، سٲنِس فصلَس رحمتِ باران، سانٮ۪ن صحتَن شُفٕج بٲرِش، بٮ۪مارَن پٮ۪ٹھ شُفٕج بٲرِش، شُفٕج رحمت یا اللہ، رحمتِ باران، رحمتِ غُفران، شُفٕج بٲرِش ترٛاو رۄبا، یَس یہِ حاجت ژٕ رَوا. یِم سٲری دُعا کَر پنٛنہِ فضلہٕ کَرنہٕ سۭتۍ قبوٗل، آمیٖن. سُہ